نمٲزِس قبرِ منٛز ترٛےٚ عذاب۔ نمبر 1، فرمووُکھ، یُتھُے بے نمٲزِس قبرِ منٛز ترٛایَن، اللہ تعالیٰ أنِس یورٕ تہٕ قبر ؤٹِتھ۔ اللہ تعالیٰ أنِس یورٕ تہٕ قبر ؤٹِتھ۔ پتہٕ تُلُکھ یِم دستِ مُبارک، فرمووُکھ، صحابہ، یورٕ چھُ لڑکن آسن یور، یورٕ چھُ آسن یور اس طرح۔ فرمووُکھ، پرٛس آسٮ۪س گژھان، اکھ چِڑ آسٮ۪س کۄس دِوان؟ قبر۔ اور قبر آسٮ۪س ونان، ہو بندا، ژٕ اوسُکھ مغروٗر، ژٕ اوسُکھ ذلیل تریٖن انسان یُس مےٚ کھران اوس۔ مےٚ چھُے رۄب سُنٛد حُکم، آج میں آپ کو پیس کے دکھا دوں گی۔ اکھ اکھ جھٹکہٕ آسٮ۪س دِوان، قبر آسہِ واپس گژھان، أمِس آسن لڑکن پننہِ ہایٹہِ پٮ۪ٹھ یِوان، قبر آسہِ بیٛاکھ جھٹکہٕ دِوان، بیٚیہِ آسن یورٕ چہِ لڑکن یور اژان، بیٚیہِ آسہِ قبر واپس نیران۔ یہِ عذاب روزِ مسلسل چالو، یہاں تک کہ اللہ اس دنیا کو قیامت لائے گا۔ ژٕ آسٮ۪س پٮ۪ٹھٕ چھتہٕ بتہٕ تہٕ چھکان، آب پھیٚلہ تہٕ ترٛاوان۔ ادٕ خٲراتھ کر، کانٛہہ پرواے چھُے نہٕ، کر خٲراتھ۔ مگر اگر ژےٚ آب ترٛووُتھ ژھوٚرُے، مگر فجرس چھُتھ نہٕ زانٛہہ آب چھِڑکاوان أمِس نیٚچوِس، ہِشی کتھا۔ دوٚیِم عذاب کیٛاہ فرمووُکھ؟ فرمووُکھ صحابہ، أمِس بے نمٲزِس دی اللہ تعالیٰ قبرِ منٛز دوٚیِم عذاب۔ فرمووُکھ، دوٚیِم عذاب چھُس یُتھُے أمِس قبرِ منٛز ترٛایَن، اللہ تعالیٰ زالہِ قبرِ نار چارو طرفہ، اوپر نیچے دائیں بائیں، یہِ آسہِ پُشنٛگن منٛز، نارٕ لپٹ آسن اَتہِ، نار پِگلایہِ أمِس جہنمس تام۔ ترٛیٚیِم عذاب، فرمووُکھ، پروردگار کرِ أمِس جہنمیَس پٮ۪ٹھ، أمِس بدبخت بے نمٲزِس پٮ۪ٹھ اکھ سرُپ مسلط۔ سُہ سرُپ آسہِ تیوٗت خطرناک، تیوٗت زہریلا، اگر سُہ دُنیاہس منٛز شاہ ترٛایہِ، سُہ کرِ، فرمووُکھ، تمام دُنیہٕچ فصلہٕ گژھن تباہ۔ کِہیٖنۍ بچہِ نہٕ دُنیاہس منٛز۔ یِہوٚے سرُپھ آسہِ أمِس ٹۄپھ دِوان، ییٚمہِ ساتہٕ اذان آسہِ گژھان، أکِس ٹۄپہِ پٮ۪ٹھ آسہِ 70 گز زٔمیٖنس تل وسان۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر بہٕ اتھ حدیثس تشریح کرٕ، یہِ سرُپھ آسہِ یِمن فرشتن ونان، اللہ اکبر کوٚر اذان دُنیاہس منٛز۔ سرُپھ آسہِ یِمن فرشتن دپان، فرشتو، ہو مےٚ چھُ اجازت ییٚمِس ٹۄپھ دِنس، تَلہٕ أمِس وٕچھو اَتہِ ما فجر نماز کیٛاہ ما چھَس، بہٕ ترٛاوہن یَلہٕ۔ فرشتہٕ دِن نظر، دَپنَس، نہ، ییٚتہِ چھُ کھرٛۄکھ، ییٚتہِ کیٛاہ چھُ لیکھِتھ؟ نامہ اعمالس کیٛاہ لیکھِتھ؟ اچھا، ٹۄپھ روزِ چالو یہاں تک کہ ظہر نماز واتہِ، ظہر نماز واتہِ۔ تَلہٕ اَتہِ وٕچھِو ظہر نماز ما۔ نہ حظ، اَمہِ ساتہٕ یِم والی بال پِچَس منٛز مگن چھِ ٲسمٕتۍ، نہ حظ کرکٹ اَمہِ ساتہٕ مست، دوا کران، نٮ۪نٛدٕ کران، دانہِ لونان، ژوٗنٛٹھۍ والان، نماز نہٕ کُنے۔ ٹۄپہٕ روزن چالو یہاں تک کہ عصر واتہِ۔ نماز عصر سۄ چھا ترٛاوٕنۍ سہل؟ نبی صٲبو فرموو، "من فاتته صلاة العصر فكأنما وتر أهله وماله۔" فرمووُکھ صحابہ، مےٚ ؤنِو تٔمِس شخصس مُتعلق کوٗتاہ نۄقصان گوٚو، اگر أکِس شخصس اَکی ساتہٕ سٲرٕے پراپرٹی، سٲرٕے دھن دولت تباہ گژھِ، تٔمِس کوٗتاہ نۄقصان؟ صحابہ صٲبو کوٚر عرض، یا رسول اللہ، سٮ۪ٹھاہ بوٚڑ نۄقصان چھُس۔ فرمووُکھ صحابہ، أمۍ سٕے شخصس ییٚمِس سورُے مال و دولت الف ننٛگہٕ گوٚو، روٗدُس نہٕ۔ وۄنۍ اوسُس مول موج، شُرۍ، نٲنۍ، بٕڈبب، خاندان، ماسہٕ، پۄپھٕ، سورُے خاندان گوٚوُس بیٚیہِ تباہ اَمہِ پتہٕ۔ أمِس کوٗتاہ نۄقصان گوٚو؟ دوٚپُکھ، نہ حظ، تَتہِ کیٛاہ روٗد؟ فرمووُکھ، اَمہِ کھۄتہٕ زیادٕ نۄقصان چھُ تٔمِس اِنسانَس، ییٚمۍ اَکھ عصر نٮ۪ماز زٲنِتھ مٲنِتھ ژھٕنۍ ترٛٲوِتھ۔